پٔکِو سا، ہیٚیِو سا مٮ۪وا پیوا۔ آ، تُہۍ چھِو واتان۔ شبیر احمد وارث چھُوا؟ السلام علیکم۔ ٹھیٖک۔ آ، ژٕ وَن تہٕ مےٚ، ژٕ کیٛاہ یور ژےٚ پَرُس اوسُکھ ژوٗنٛٹھۍ ہٮ۪وان؟ یوٗت آوا خسار، ژٕ چھُکھ کیٛاہ یہِ ہسا یہِ مٮ۪وٕ دُکانَس پٮ۪ٹھ بِہِتھ؟ مۄکلیو کارٕے ژوٗنٛٹھٮ۪ن ہُنٛد۔ مۄکلیوا؟ کِہیٖنۍ ٹوٹلی، وۄنۍ اوٚنُکھ نیٚبرِم ژوٗنٛٹھ یور۔ دِیا؟ سٲنِس ژوٗنٛٹھِس روٗز نہٕ کانٛہہ ویٚکارٕے۔ چلو سا وۄنۍ، وۄنۍ کیٛاہ؟ کیٛاہ اَنہٕ وۄنۍ، کیٛاہ چھُے اَنُن؟ ژیر ہا گوٚو۔ روہی، کیٛاہ ہے تُلو؟ مےٚ باسان، یَتھ چھُ یہِ ہسا یہِ بُتھ برابر چٲنِس مامَس ہیوٗ۔ ؤٹھۍ۔ یِتھَے پٲٹھۍ چھِ تٔمِس پھٮ۪پھر درٛٲمٕتۍ بٕتھِس۔ تُلو ییٚمہِ منٛز اکھ ہا۔ تو نا ٹاٹھیا۔ خۄش گژھِ۔ آ، تَتہِ ادلہِ بدل گژھِ، گوٚوُے کیٛاہ ژےٚ؟ دِ کینٛژھا نَے تُل، وَن کیٛاہ تُلِو تُہۍ پانَے، مےٚ کیٛاہ چھُ؟ آ، تُلِو تیٚلہِ ٹماٹر کِلوٗ زٕ پانٛژھ۔ ہے، کَرٮ۪کھ نا کٲم، ژٕ تھٲیِکھ 50 ٹماٹر، باقٕے آیہِ نہٕ مےٚ لٲنٕے کُنہِ سۭتۍ۔ تھاو سا عاقب صٲب جلدی، ہے، ژیر گوٚو۔ ہے، کینٛہہ نہ حظ پرواے، کینٛہہ چھُنہٕ پرواے۔ یَو پَہَم تھٲیزِ ٹماٹر سیر کھنٛڈ۔ تھوٚو تھےٚ، تھٲیدا؟ اہن حظ، تھٲوٕے۔ رٔٹِو حظ۔ پانٛژَن نسا ووٚنُے مےٚ 50۔ ژےٚ ما چھُے اِیر فون لٲگِتھ؟ نہ حظ، نہ۔ گۄڈٕ چھُو نا تۄہہِ پرٛٮ۪ہہ أزکٮ۪ن لٔڑکَن۔ ہتا أمِس نا چھُے۔ 50 ووٚن مےٚ، 50۔ 300 رۄپیہِ حظ ووت کِلوٗ، 300 رۄپیہِ۔ اَکَے حظ یی، اَکَے، وٕچھِو حظ۔ کیٛاہ؟ اَکَے۔ سُہ حظ مۄکلیو سُہ وقت۔ وٕچھِو حظ۔ وۄزُل حظ۔ یہِ چھا 50 ٹماٹر اکھ؟ اہن حظ، آ، 50، 300 ہتا، رۄپیہِ اَمہِ کھۄتَے کھٮ۪مو أسۍ گگر دوا۔ أسۍ کھٮ۪موا 50 اکھ ٹماٹر؟ سٲنۍ آسان ہوٚتہِ درٛۄپن منٛز، پتہٕ چھُو 2 رۄپیہِ نِوان کِلوٗ۔ ہے، نیٚبرِمِس چھُ باو، سٲنِس کَتہِ چھُ نیٚبرِمِس چھُے باو۔ نیٚبرِمِس چھُ باو، وٕچھان چھُکھ نا؟ ہے، تُلہِ تیٚلہِ بدل کینٛہہ، بہٕ نہ، مےٚ نَے چھے دوٚپمو تُلِو اَلہٕ، تیٚلہِ چھُو نا اَلہٕ؟ اَلہٕ کٔہۍ؟ اَلہٕ چھِ 100 رۄپیہِ کِلوٗ۔ اَلہٕ کُس تُلِو؟ اَلہٕ حظ 100 رۄپیہِ کِلوٗ۔ آ، ژےٚ ما تُلُتھ پَرُس سانہِ 1.5 رۄپیہِ اَلہٕ؟ ہاں؟ 1.5 رۄپیہِ تُجِتھ نا اَلہٕ؟ یہِ ہسا چھِ نیٚبرِم مال، یہِ نہ سا چھِ ییٚتِچ کینٛہہ۔ آ، نیٚبرِم مَزَے سٲنِسٕے چھُ آسان۔ مَزٕ چھُنا سٲنِس آسان؟ آز ہسا چھِ ترٛٮ۪ن دۄہن پھسان وَتہِ منٛز گٲڑۍ۔ او ٹاٹھے، او ژھٕن بَلاے وٕچھ خرچات کۭتیٛاہ چھِ۔ او ٹاٹھ، أسۍ ہا تُلو گاسہٕ لو، تِمن آسہِ ژٕ وَن تہٕ مےٚ، یہِ کیٛاہ چھُ یہِ؟ یہِ کیٛاہ تماشا چھُ؟ یہِ ہسا گٔے بِنڈی، کھیوٚمُت چھُوا زانٛہہ؟ کیٛاہ؟ بِنڈی۔ مےٚ باسان، تُلو یِہوے، دَپن نوٚو چھُکھ کینٛہہ تام اوٚنمُت۔ تُلِو یہِ تہِ، وۄنۍ کیٛاہ پَرواے چھُ؟ تُل، تھاو تیٚلہِ یِم تہِ 10 15۔ کینٛہہ چھُنہٕ پَرواے۔ بیٚیہِ دِ اَلہٕ جورا۔ روہی، پَکناے۔ رٔٹِو حظ۔ ؤلِو سا۔ ؤلِو سا۔ السلام علیکم۔ السلام علیکم۔ طلاق جی، ٹھیٖکھٕے؟ اَصٕل پٲٹھۍ۔ کیٛاہ حُکُم، کیٛاہ حُکُم؟ ژٕ اوسُکھ ٹھیٖکھٕے؟ اَہنہِ لَگے ٹھیٖکھٕے۔ یورٕ وارَے یوت دٔڑی یوت، ژےٚ آے پَتہٕ کھَسُن کیٛاہ؟ کیٛاہ سا ٹھیٖکھٕے، اَصٕل پٲٹھۍ؟ تُہۍ ہے گوٚوٕ کٔشیٖرِ منٛزٕے پنجاب۔ ژٕ کیٛاہ واتٮ۪کھ أمِس؟ ٹھیٖکھٕے؟ ییٚمہِ روہی جانَس کیٛاہ واتٮ۪کھ؟ ٹھیٖک، ٹھیٖک۔ یہِ چھُ مےٚ پۄپھتُر بوے۔ یہِ چھا پۄپھتُر بوے؟ مےٚ چھُنہٕ یِوان سَمجھی، اَکہِ دۄہ چھُ آسان مامتُر بوے، بیٚیہِ دۄہ چھُ آسان ماستُر بوے، بیٚیہِ دۄہ چھُ آسان مام۔ یہِ گٔے بَڑٮ۪ن ہٕنٛز کوٗر۔ کیٛاہ بَڑٮ۪ن ہٕنٛز؟ کیٛاہ یہِ گوٚو؟ مےٚ توٚر مےٚ فِکرے، یَتھ سۭتۍ آیہِ نہٕ مےٚ لٲنٕے۔ کر سا ژھۄپہٕ، کیٛاہ گوٚو یُس نٮ۪بر؟ مےٚ نَے زٕہٕنۍ وٕچھے۔ ڈاکٹری کران۔ ؤلِو حظ، ٹٲٹھۍ صٲب، أژِو۔ پٔکِو، أژِو۔ ڈاکٹر صٲب، ؤلِو۔ گۄڈٕ کَتہِ چھِ نیٚبرِم تران یور تِم بِہٲرۍ دانہِ لوننہِ، یہِ چھُ یورے تران تِمن دانہِ کٕنٕک لوننہِ۔ کیٛاہ گوٚو بے، یہِ چھُ ڈاکٹر، یہِ چھُ جوڑن دگ وگ آسہِ کٲنٛسہِ تٔتھۍ کران علاج۔ کیٛاہ گوٚو؟ اَدٕ سا کیٛاہ ڈاکٹر؟ پَکھ کَتھ منٛز آیوٕ یہِ نہٕ آز تہِ کھٔجِل کٔرِو؟ اچھا، جہازٕ مےٚ آے کوٚر راتھٕے یہِ ہسا یہِ ہُہ۔ کیٛاہ ووٚنُتھ؟ ہاں؟ اکھ مِنٹ، اکھ مِنٹ۔ دوٚپمَے اورٕ کیٛاہ اوٚنُتھ سوارِ؟ آٹوٗ۔ کُس تاوَن بے رَب دہ منٛدٕ چھاوَنے چھِو۔ کیٛاہ گوٚو آزٕے چھِ لیمبورگنی اَنان لوٗکھ، سفاری اَنان۔ وۄنۍ کَتہِ اَنہٕ ہا پان کٕنان؟ ہتُک وۄنۍ کٲنٛسہِ ہیٚزِ توتہِ، کیٛاہ گوٚوُے ژےٚ؟ یِم ہمساے کیٛاہ وَنان؟ اَدٕ تیٚلہِ ٲس مےٚ ژیٚے پٮ۪ٹھ نظر، ژےٚ ٲسٕے گٲڑۍ، ژےٚ ژھٕنِتھ میانے موٗجوٗب کٕنِتھ۔ ژےٚ پَیی ٲسٕے گَنہ چھُ اورٕ یورٕ پہلگام نَژُن، اورٕ یورٕ کَرُن۔ مےٚ لَگہِ ہا یَتھ رٮ۪تَس، رٮ۪تَن دۄن رٮ۪تَن۔ یہِ حظ ٲس پٔتِم ژٔنٛڈ، بوٗزتھ حظ؟ پٔتِم ژٔنٛڈ۔ کیٛاہ گوٚژھ، کیٛاہ گوٚژھ، یہِ نہٕ حظ پَزِ نہٕ۔ بے رَب دہ۔ کیٛاہ گوٚو، ژےٚ چھُتھ آٹوٗ ترٛےٚ زنٛگُن، بے رَب، یہِ چھُ اگر ژےٚ شرارت کھٲلٕتھ نا، بہٕ یِمہٕ پگاہ ریڈَس منٛز۔ نیر دفعہ ییٚتہِ یورٕ نہٕ أسۍ زِنۍ۔ نیر گرٕ۔ کیٛاہ، کیٛاہ؟ نیر گرٕ۔ کیٛاہ گوٚوُے؟ منٛد چھاوان چھُکھ۔ نیر اوٗرۍ۔ سایے جی، تُہۍ ٲسِو حظ بیٚیہِ ٹھیٖک؟ اہن ٹھیٖک ہو، ژٕ اوسکھا ٹھیٖک؟ صحت اوسوٕ ٹھیٖکھٕے؟ اَوا ٹھیٖک۔ تُہۍ ٲسِو حظ یِہوٚے چھے جوڑن کران علاج۔ تُہۍ ٲسِو ٹھیٖکھٕے؟ أمِس ہے اوسُے، أمِس اوس گۄڈٕ پانَس علاج کرُن۔ کیٛاہ گوٚو گَنہ؟ ٹھیٖکھٕے اوسکھٕ بیٚیہِ؟ کیٛاہ گوٚژھ، کیٛاہ گوٚژھ؟ رَٹہٕ کَرٕ شٲہی وۄنۍ تھٔج نٮ۪صٕف حِصہٕ۔ یہِ نہ پوٚتُس بہٕ پَتہٕ یہِ ہسا یہِ زنٛگہٕ ژَٹَے ہُتہِ رَٹہِ۔ ژٕ اوسکھٕے ٹھیٖکھٕے؟ اَصٕل پٲٹھۍ۔ وۄنۍ ؤنۍ تہٕ مےٚ کیٛاہ چیٚیِو؟ چاے چیٚیِو کِنہٕ جوٗس؟ اَتہِ کیٛاہ کیٛاہ چھُ تیار؟ کیٛاہ گوٚو یَتھ کیٛاہ کیٛاہ چھُ؟ کیٛاہ چھُکھ کَران؟ مےٚ چھُ بوزان اَپٲرۍ۔ گۄڈٕ کھٮ۪مو بَتَے۔ گۄڈٕ کھٮ۪مو بَتَے، پَتہٕ شرٛیپہِ چایہِ سۭتۍ۔ بہٕ چھَس لَتہٕ مۄنٛڈ کَران۔ ژےٚ کیٛاہ گوٚوُے؟ دوٚپمَے چیٚیِو کیٛاہ؟ زَہر چیٚیِو، چاے چیٚیِو کِنہٕ جوٗس؟ مےٚ چھِ بوزان اَپٲرۍ۔ اَن کینٛژھا، اَن۔ اَدٕ ناو تہِ کٔرِو حظ، یِمو ووٚن اَپارِ یِمَن پرٛژھ۔ اَن، اَن چایہِ دام۔ کۄس چاے چیٚیِو، نُن چاے کِنہٕ لیپٹن؟ چاے اَن کینٛژھا، گژھِ نا آسُن چاے۔ سا بہٕ کَرے، مےٚ چھِ بوزُن، نُن چاے چیٚیِوا کِنہٕ لیپٹن چاے؟ ژٕ چھُکھا اَتھ تہِ فرمٲیش کران، یٔڈ منٛز گژھِ کینٛژھا گژھُن، ژٕ اَن۔ ہَتہٕ حظ چاے وَن حظ کۄس؟ اَسہِ حظ اَن لیپٹن چاے، اَن لیپٹن چاے۔ اَچھا لیپٹن چاے، کھنٛڈ ترٛاوسا کِنہٕ کَمٕے تھاوَس؟ گَنہ وۄنۍ پرٛژھُن چھُنہٕ، پٔژھۍ چھِ خۄدایَس حوالہٕ۔ تہٕ کیٛاہ گوٚوُے گَنہ؟ بَلاے چھِ مےٚ ٲسٕکھ ژٕ تیٖژاہ پَسنٛد، تیٖژاہ پَسنٛد۔ بہٕ دِمَے ژےٚ گوٗلۍ وۄنۍ دِژ۔ تَلہٕ حظ پَتھر بیٚہہ، ژٕ مہ کھار شٲنٛشتٕے پانَس، بیٚہہ پَتھر، کیٛاہ گوٚوُے؟ کھنٛڈ ترٛاوسا کَم کِنہٕ اَصٕل؟ ترٛاوُس نارمَلٕے مٮ۪قدارٕے۔ اچھا، دَپ حظ ٹھیٖک ٹھاک کھنٛڈ۔ ژٕ وَن حظ مےٚ اَکھ کَتھ، کھوٗپرٕ ترٛاوسا کِنہٕ کِہیٖنۍ نہٕ؟ زہر ترٛاوُس۔ ژےٚ ووٚنُے نا اَن چاے اَن، مہ ترٛاوسٕے کھوٗپرٕ، اَن کھوٗپرٕ وَرٲے۔ اَدٕ حظ ٹھیٖک حظ، تیٚلہِ حظ اَنہو بہٕ۔ نیر اَن۔ کَپَس منٛز چیٚیِو حظ کِنہٕ پیالَس منٛز؟ تَپَس منٛز۔ تَپَس منٛز اَن۔ اچھا، ٹھیٖک۔ اَدٕ حظ مہ حظ کھار شٲنٛشتٕے پانَس، بہٕ حظ اَنَے تیٚلہِ۔ تھٔنۍ ترٛاوس حظ؟ گَنہ، یَپٲرۍ گَنہ، یَپٲرۍ۔ دوٚپمَے تھٔنۍ ترٛاو سا۔ أسۍ کَتھ تاونَس لٔگۍ ٹاٹھٮ۪ن، وۄتھ نیرو۔ کیوں؟ مےٚ اوس وٕچھُن تُہُنٛد انداز، تُہۍ کۭژاہ چھِو پاے شِکَس لَدٕ، بیٚیہِ ٲسۍ وَنان یہِ چھِ ژاپَل، کٔرٕس بہٕ حظ اَنَے وۄنۍ کھٲسِس منٛز چاے۔ توتہِ پھُٹرووُتھ ژےٚ گَرے فرٛج، بوٗزتھا؟ بہٕ اوسُس دَپان ناٹہٕ پھوٚل دِیِن، تَتھ کیٛاہ؟ ژےٚ چھُ یہِ مٲنٛز اَتھَن، وۄتھ اَپور تٔر، تَتہِ تٔر ژوٚٹ، کیٛاہ گوٚوُے کھٮ۪نہٕ کُشَن؟ تَلے تھاو یِم پاچہِ ؤٹِتھ، ژےٚ تہِ چھِ ادب روومُت تور گژھنَسٕے۔ کۄسٕے ہیٖروین ٲسٕکھ، کُسٕے تاوَن؟ چیٚیِو۔ رَٹہٕ گَنہ یہِ نہٕ رَٹ، رَٹ، رَٹ یہِ اَکھ، رَٹ یہِ اَکھ۔ آز تہِ کَرَکھ نہٕ یِم ترٛےٚ ہُرے۔ یہِ چَکھا؟ مےٚ چھُنہٕ ژےٚ پٮ۪ٹھ بھروسٕے، لَگہِ یَتھ ؤنِتھ۔ دِیِو کُن ہُہ، کیک دِیِو کُن، دِیِو کُن۔ رَٹ ٹاٹھیا، ژےٚ راتہٕ پٮ۪ٹھ فاقے چھُ کھٮ۪تھ۔ نہِ مَجمہٕ اَکھ، نہِ مَجمہٕ اَکھ۔ مولَے چھُم گژھُن نہٕ آسٕنۍ۔ تَلہٕ جی۔ تَمے دِ اَکھ کپ شوٗشَس زُو وَندَے۔ ٹیٹھ آس مےٚ۔ گَنہ۔ آہا۔ ہلا، اوس یہِ تارے فِکرِ گازٕ کٔج چھُ، یہِ اوسُکھا مےٚ لالٹیٖن ہاوان۔ مَزَے چھُ یہِ۔ اَصٕل ہا؟ ژٕ وَن تہٕ مےٚ، ژٕ کون یہِ تھوٚو بۄن والان؟ کورونا اوس پیور کہِ ژےٚ کیٛاہ گوٚوُے؟ ہتے مےٚ چھُ میادَس تھوڑا گڑبڑ، بہٕ نہ چیٚمہٕ نہٕ لِپٹن چاے۔ اَہَن، وۄنۍ تَتہِ تہِ کیٛاہ آسٮ۪کھ کھیوٚمُت؟ یِم چھِ آز تہِ کھٮ۪وان سونٛژل، پمبہٕ ہاکھ۔ ڈیڈی، اَکھ چیٖزا گوٚو مےٚ مٔشتٕے۔ یِمو کیٛازِ أنۍ نہٕ گۄڈٕ رانی اَسہِ؟ رانی کیٛازِ اَنون؟ رانی؟ ہتا، سُہ چھُ خۄدایَس حوالہٕ نٮ۪بر، تٔمِس لَگَن وُنہِ 3 ؤری۔ ہے، سُہ نہ سا، یُس ہسا چھِ 35 رۄپیَن بٲتل۔ اچھا رانی، تۄہہِ ووٚنوٕ نہٕ تَنہٕ أسۍ چٮ۪مو چایی؟ کیٛاہ، گۄڈٕ اوس سُے اَنُن۔ تۄہہِ نَے چھُو تۄہہِ نَے چھُو طریٖقٕے، عزتٕے چھُو نہٕ کران۔ یہِ چھے دۄہَے، یِم چھِ لُکھ کامہِ گۄڈٕنیُک، یہِ گوٚو گۄڈٕنیُک تہِ تہٕ لاسٹُک تہِ۔ یہِ چھا وَیَن ڈایریکٹ لِپٹن چاے میادَس؟ گۄڈٕ گژھِ نا سٹارٹِنٛگ لَگٕنۍ۔ ہَتہٕ ژےٚ ووٚنُے نہ مےٚ جوٗس چیٚیِوا کِنہٕ بیوٗ چیٚیِو؟ جوٗس چیٚیِوا؟ اَتھ گٔژھ تھوڑا زیٖر آسٕنۍ۔ زیٖر آسہِ، یِمَے کۄزٕ تٔجی کَڑنہِ ژَپلہٕ۔ سکوٗٹر گژھِ سیلفہٕ وَرٲے سٹارٹ؟ اَدٕ تَتھ حظ چھُ منٛزٕ پٮ۪وان کیبل ژَٹٕنۍ تہٕ کَرُن سٹارٹ۔